کیلنڈر۔ بہٕ دِمہٕ ہا ژےٚ آنٛگن واڑی، یہِ چھُ اوسمُت کیلنڈر۔ نہ حظ، بہٕ چھَس مۄنٛڈ۔ نہ حظ، مےٚ چھِ قٕسمتٕے خراب۔ نہ حظ، آنٛگن واڑی ہٮ۪کَے نہٕ دِتھ کینٛہہ، البتہ بدل خانٛدار ہٮ۪کَے دِتھ۔ بہٕ چھُس وۄنۍ کَرُن مٔنٛزِم یارَس، مِڈل مین۔ نہ حظ، ییٚلہِ نہٕ بچووُے کینٛہہ۔ نہ حظ۔ سیکھیں ہیں ہمارے ساتھ عبدالرشید جھنجھنوالا صاحب کیا بتانا چاہیں گے؟ السلام علیکم ورحمۃ اللہ، ہم کیا بتائیں گے؟ لایک کٔرۍزیو ضروٗر ویٖڈیو۔ کیٛاہ MLA، MP یا چیف منسٹر یِم ہٮ۪کنا أنِتھ سٹیٹہُڈ یور کِنہٕ کِہیٖنۍ نہٕ؟ یَتھ ویٖڈیوَس منٛز وٕچھو أسۍ۔ نو کٔشیٖرو تھووُکھ دۄہے کھُر، اَسہِ دیٖتو واپس سٹیٹہُڈ۔ کٔشیٖر چھے باسان لَچہِ رُس گُر، اَسہِ دیٖتو واپس سٹیٹہُڈ۔ MLA صٲب، السلام علیکم۔ وعلیکم۔ بہٕ وَنَے اَکھ کَتھ۔ گۄڈٕ گۄڈٕ اوسُس بہٕ ژھانٛڈان نوکری، کینٛہہ تام، کینٛہہ تام۔ بہٕ چھُس نہٕ وۄنۍ کِہیٖنۍ ژھانٛڈان۔ یہِ سٹیٹہُڈ دیٛاناو تہٕ 5370 یِم پھٕٹرٲیِکھ، یِم دیٛاناو تہٕ واپس۔ بہٕ حظ چھُس وۄنۍ پانہٕ لَچہِ رُس شال۔ اَدٕ حظ، یِمو چھُکھ بیکل، بہٕ ہا پانہٕ وۄنۍ لَچہِ رُس شال۔ وۄنۍ آوُے ژےٚ اَتھ موتَس منٛز ژھٕنٕنۍ زنٛگ۔ ہتا مےٚ چھا پَے، یِم چھِ اَسہِ گۄڈٕ تُلان الیکشنس، لوٚڑ، زیوٗن، زیٖنِتھ کٔرِتھ وَنان پَتہٕ سٹیٹہُڈ۔ وۄنۍ چھُ گورنرس تام سورُے۔ ہتا اَسہِ تام کیٛاہ تیٚلہِ، أسۍ کَمہِ موٗجوٗب وۄتھان؟ تیٚلہِ کَرو، گژھو أسۍ ترقی کُن گامزن۔ ہتا گامزن ناو، اَسہِ کَرن یِم زَدٕ کوٚپھ۔ یِمن ناو چھُے نہٕ غرضٕے۔ ہتا بَنے پٔتمہِ لَٹہِ تہٕ تَتھ تہِ پھکھٕے بَنے، آز تہِ مےٚ چھُ باسان آز تہِ پھکھٕے۔ یِمو چھِ اَسہِ پانہٕ ؤنی لڑٲے تُلناوان، ہتا یِم تُلناوان اَسہِ پانہٕ ؤنی لڑٲے۔ اَسہِ چھُ تۄہہِ پٮ۪ٹھ کوٚرمُت واریاہ بھروسہٕ، اَسہِ چھُو تۄہہِ ووٹ ترٛٲومٕتۍ، لگے وۄنۍ زینرَے وۄنۍ، اَسہِ کٔرۍتو کینٛژھا۔ ہُہ چھُو تۄہہِ گۄڈٕنیتھٕے ووٚنمُت، أسۍ اَنو سٹیٹہُڈ واپس۔ ہتا پُشراو، پُشراو، نیر ژٕ۔ ہم نہیں چھوڑتے۔ نیر ژٕ، نیر ژٕ، ژٕ مان سٹیٹہُڈ آو واپس۔ زن چھُ مےٚ پانس تامتھ، ہتا پانس تامتھ ہے آسہِ ہا، مےٚ آسہِ ہی کالے گرِ ترٛوومُت۔ اسمبھو! اسمبھو! مےٚ چھا پَے روزُن؟ بہٕ کوٗتاہ خۄش چھُس MLA صٲب۔ مۄہنی کۭژاہ کَرے ژےٚ مےٚ؟ یہِ گٔے مےٚ پَنٕنۍ فایل گۄڈٕ۔ یَتھ کَرٮ۪کھ اَکھ دستخط۔ ٹھیٖک۔ بیٚیہِ چھِ نٮ۪برٕ کَنۍ نفر زٕ ترٛےٚ۔ یِمَن کَرٕ بہٕ کٲم، یِمَن رَٹہٕ بہٕ رۄپیَس 50، 50 ساس، یِم لاگوکھ نوکری۔ گۄڈٕ لٲگۍ زِ مےٚ۔ ہتا گۄڈٕ لٲگِو نا مےٚ۔ خۄدا ژٲنِو نا گَرِ، مےٚ تھٲیِو نا چپڑٲسۍ تھٲڈ کلاس، تھٲیِو نا فورتھ کلاس۔ ژےٚ روزی ہمیشہِ، روزی چٲنۍ سونٛچ روزِ ہمیشہِ لۄکٕٹ، ہمیشہِ۔ کیٛازِ MLA بنیوکھ ژٕ؟ ٹھیٖک، وۄنۍ کیٛاہ وَنان مےٚ لٲگِو نوکری؟ ہتا باب، ژٕ ہیٚککھ لٲگِتھ۔ بہٕ بنیوس، بہٕ ہیٚککھ لٲگِتھ، ژور لٔڑکہٕ پاورس، ٲٹھ لٔڑکہٕ ژھٕنکھ دٔریاوس۔ أسۍ تھٲیِکھ، بہٕ تھووہس پاورُک پول، مگر پاور تھووہم نہٕ۔ کیٛازِ؟ سُہ ہا کھیوٚکھ سٹیٹہُڈٕے گورنر راج۔ کٔمۍ کھیوٚو، کٔمۍ کھیوٚو سٹیٹ؟ کٔمۍ کھیوٚو سٹیٹ؟ ژےٚ کیٛاہ پتہ، ژےٚ کیٛاہ یہِ لیکھنہٕ دوٚپ مےٚ؟ أسۍ چھِ وۄنۍ لورِ کٔٹِس دستار۔ اہن، تیٚلہِ کتھ کیُتھ لوٚڑُتھ ژےٚ یہِ الیکشن؟ تُل۔ راج کرن ہُم۔ أسۍ چھِ ییٚتہِ بٔلۍ۔ ژٕ وَن تہٕ مےٚ اکھ کتھ۔ کتنے تیجسوی لوگ ہیں ہمارے پاس، کتنے شاندار وچار رکھتے ہیں۔ اوسُکھ مُلٲزِم ژھٕنِتھ ژَتہِ ترٛٲوِتھ، دوٚپُتھ وۄنۍ لَڑ الیکشن، وۄنۍ زینہِ الیکشنس، کیٛاہ زیوٗنُتھ تیٚلہِ؟ ژےٚ آسے نا پننی تِم دوست، ٲسی نا ژےٚ تیٚلہِ ہتا پننی؟ واریاہ ہا واریاہ۔ وۄنۍ کیٛاہ چھُ برونٛٹھ کُن، کیٛاہ چھُ چون مُدا مقصد، کیٛاہ چھُ مےٚ برونٛٹھ کُن کرُن تیٚلہِ؟ برونٛٹھ کُن چھُ میون مُدا مقصد یی کہِ برونٛٹھ کُن کرٕ بہٕ تی مےٚ پتھ کُن کوٚر۔ دَپ ژٕ، ژےٚ تہِ چھُنہٕ کِہیٖنۍ۔ ژوٗرٕ، ژوٗرٕ، ہتا ژٕ چھُکھا بیکلا؟ أسۍ ہٮ۪کو نہٕ، اگر لیٹریٖن آسہِ نا، لیٹریٖن کٲنٛسہِ دِنۍ، سۄ کتہِ ہٮ۪کے بہٕ پانہٕ دِتھ؟ نہ، مےٚ سۭتۍ وعدٕ کوٚرمُت، دوٚپُن لیٹریٖن باتھ روٗم دِمہو۔ بوز، بہٕ نا ہٮ۪کہٕ تُہنٛزِ لیٹریٖن منٛز بِنا پٔرمِشن پِشاب کٔرِتھ تہٕ لیٹریٖن کیٛاہ دِمے؟ ژےٚ کٔمِس چھُے بٕتھِ آرڈر سُہ مۄکلیو قٕصے، سُہ مۄکلیو قٕصے۔ سُہ ہا بٕتھِ گورنر۔ اَدٕ بِہِتھ، یہِ گوٚو تٔمۍ سُنٛدُے راج بیٚیہِ۔ أسۍ تھٲیِکھ بیٚیہِ بٔلۍ، مان ژٕ لورِ کٔٹِس دستار۔ چھکہِ پیٚیہِ نہٕ رَس یَس پوشتَس۔ بوز وۄنۍ، تَمہِ وَرٲے تہِ چھِ کَتھ، کامہِ واتن اَسہِ، کامہِ واتن۔ واتن اَسہِ۔ بنٛڈٕ پنٛڈٕ، أسۍ ما چھِ وۄنۍ بَناوٕنۍ یَتھ، أسۍ ما دِمو ٹھیکہٕ ویکہٕ۔ وۄنۍ نیرِ MLA صٲب پانَے، بہٕ بَناوَے ٹھیکہٕ کارڈ۔ بہٕ چھُس بیٚیہِ سُے موٚزوٗر۔ اَدٕ ژٕ مہٕ، یہِ فایِل ووت مےٚ آز برونٛٹھ 3 رٮ۪تھ ژےٚ پَتہٕ پَتہٕ، مےٚ دوٚپ ژٕ کَرَکھ یہِ لاسٹَس دستخط تہٕ لاگہٕ بہٕ مُلٲزِم۔ ہیلو سر، سر، پِشاب آ مےٚ ہٮ۪کا کٔرِتھ؟ نہیں، نہیں، 5 منٹ بعد جانا۔ نہ حظ، 5 مِنٹَن اگر پرٛار مےٚ ژےٚ نیٖرِتھ۔ اَدٕ حظ، اَدٕ حظ، تُلِو۔ رکو ذرا، صبر کرو، بولا۔ وٕچھ نا، تہٕ ژٕ ما چھُکھ بیکل؟ اَسہِ تھاوِ یِم گنٛڈ کٔرِتھ وۄنۍ۔ تِمو ییٚمِس پِشابَس پٮ۪ٹھ آگر ہیوٚن، سُہ کیٛاہ کَرِ میٛانہِ خٲطرٕ؟ تہٕ وۄنۍ کر کٲم، سِگریٹ اَن نٮ۪برٕ کَنہِ۔ دِپَس؟ ژےٚ چھُے نہٕ؟ نو، 3 رٮ۪تَن کیٛاہ زیوٗنُم ژےٚ پَتہٕ پَتہٕ؟ دَپ مےٚ نا پانہٕ کِہیٖنۍ۔ وۄنۍ شعبان، محمد شعبانَس صحت دیُن اللہ تعالیٰ، تٔمۍ ترٛٲو تَمہِ ساتہٕ یہِ مال۔ نیر باقٕے أنۍ زِ واپس۔ محمد شعبانن چھے نا ژےٚ سُرخ کٔرمٕژ مگر۔ باوزِ؟ یہِ چھُ 500، یَتھ چھِ 400 لیٖکھِتھ۔ یہِ ما نقلی؟ ہتا شعبان، مےٚ کیٛاہ ہتا یَو گالہِ بہٕ ژَلہٕ۔ مےٚ اوس باسان۔ ہے، بہٕ ژَلہٕ۔ وۄنۍ اگر باسیو صُبحس یہِ بَڈٕ کامہِ گژھو۔ اَدٕ کیٛاہ چھِ؟ نہ، وۄنۍ کیٛاہ فٲیدٕ چھُ؟ ژٕ ما چھُکھ بیکل؟ بہٕ ژَلَے۔ ژٕ ما چھُکھ بیکل؟ نیر ژٕ، نیر رۄبَس حوالہٕ، نیر، بہٕ وَدٕ حال۔ اَکھ سیکنڈ۔ ہیلو۔ نہ حظ، بہٕ ہٮ۪کا 2 مِنٹَن وٲتِتھ؟ نہ، نہ، وَدُن چھُنہٕ کینٛہہ۔ مےٚ جانہِ منٛز مےٚ چھُم، یہِ ہٮ۪کٕے نہٕ۔ اوٚش، نہ حظ، کھوٚر واپس۔ مگر ووٚنمُت تہِ کیٛاہ چھُ أمۍ شٲعرن ہُنٛد؟ دوٚپُن، "ہمیں اپنوں نے لوٹا، پھر غیروں نے لوٹا، پھر گورنر لوٹے گا، اب تو گورنر ہی لوٹے گا۔" السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ، MLA صٲب؟ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ شُکر حظ، تُہۍ چھِو حظ ٹھیٖک؟ چھَس ہوٚتہِ تہِ ہیٚرٕ روزان۔ اَہَن حظ، اَوا، اَوا، اَوا۔ یاد، مےٚ دوٚپ یاد چھُوا؟ نہ، مےٚ ووٚن، بہٕ کَرٕ ہا یِمَن کاغذَن دستخط تہٕ آنٛگن واڑی دِمہو۔ ترٛٹھ پیٚیا، یہِ چھُتھ اوٚنمُت کیلنڈر۔ بہٕ دِمہٕ ہاے ژےٚ آنٛگن واڑی، یہِ چھُتھ اوٚنمُت کیلنڈر۔ نہ حظ، بہٕ چھَس مۄنٛڈ۔ نہ حظ، مےٚ چھِ قٕسمَتٕے خراب۔ نہ حظ، آنٛگن واڑی ہٮ۪کَے نہٕ دِتھ کینٛہہ، البتہ بدل خانٛدار ہٮ۪کَے دِتھ۔ بہٕ چھُس وۄنۍ کَرُن مٔنٛزِم یارَس، مِڈل مین۔ نہ حظ، ییٚلہِ نہٕ بچووُے کینٛہہ۔ نہ حظ، لوگ ہٮ۪س MLA، لوگ ہٮ۪س نہ۔ MLA درٛاے یہِ وٕنکٮ۪ن لوکل نفر تی بہٕ تہِ۔ اَسہِ کھیٚکھ نہٕ پاورٕے۔ نہ حظ۔ نہ حظ، اَسہِ ہے 24 گٲنٛٹہٕ آسان پاور۔ ہاے۔ کیٛاہ گوٚو؟ دوٚپمَے، ہُہ پاور کھیوٚوُکھ نا اَسہِ، مطلب، أسۍ ہے اوٚتام ٲسۍ ہٮ۪کان نوکری لٲگِتھ، MLA اوس یِوان اورٕ 14-15 دِوان آرڈر، نیٖرِو سا، گٔیِو تُہۍ ٲسِو سِلیکٹ۔ بہٕ ہٮ۪کَن زیادٕ سے زیادٕ لٔڑکہٕ نیاونٲیِتھ پُلیٖس والٮ۪ن، پُلیٖسَس منٛز ہٮ۪کَن نہٕ ترٛٲیِتھ۔ نہ حظ، میٛانہِ یَتھ آنٛگن واڑی کیٛاہ گژھِ وۄنۍ؟ یَتھ کٔرِو دستخط۔ بہٕ چھُس دَپان، چانہِ آنٛگن واڑی منٛز بَنن عنقریٖب چَندٕ، مگر گورمٮ۪نٛٹ دِ ژٕ پَتہٕ بَننہٕ۔ یِمو کھیوٚو سٹیٹ ہُڈٕے۔ مثال کے طور پر کہِ گرٛڈ دیُتُکھ اَسہِ، پاور دیُتُکھ نہٕ پَتہٕ کینٛہہ۔ گرٛڈ چھُ سورُے پاورٕے کھیوٚن۔ أسۍ ہے دِمو گرٕ پَتہٕ گرٕ دِمو کیٛاہ؟ پَگاہ وَنہِ ہے ژوٗر گورمٮ۪نٛٹ، نہ حظ کَرو کیٛاہ؟ ییٚلہِ بَنی، وۄنۍ چھِ أسۍ پَنٕنۍ کِنۍ یَتھ لَمان۔ اَسہِ تام چھُ، أسۍ اَنو یہِ واپَس، اگر سٹیٹ ہُڈ میلیو، پَتہٕ ؤنِو تُہۍ کَتٮ۪ن کیٛاہ کٲم چھِ، یِتھ کٔنۍ ہٮ۪کو نہٕ أسۍ کِہیٖنۍ تہِ کٔرِتھ۔ بہٕ وَنَے صاف کَتھ۔ نہ حظ، نہ حظ، مےٚ ووت 1998 پٮ۪ٹھ ووٹ ترٛاوان اَمی آنٛگن واڑی ہِنٛدِ موٗجوٗب پرٛٮ۪تھ کانٛہہ دوٚپُن آنٛگن واڑی دِمہوے۔ وۄنۍ حظ اوسُکھ ژٕ پَنُن ہمسایَس، مےٚ دوٚپ ژٕ کَرِہَس بہٕ چھُس دَپان، یِم چھِ گِنٛدان چال، اگر BJP یی ہا نا یِتھ کٔنۍ حکوٗمت اکثریت، تیٚلہِ کَرِہَن یِم کٲم، تیٚلہِ دیٖہَن نہٕ یِم سٹیٹ ہُڈ وِٹیٹ ہُڈ، رَٹہَن تیٚلہِ یِم۔ تیٚلہِ کَرِہَن یِم کٲم، تیٚلہِ آسہِ ہا MLA یَن پاور۔ یِمو ما تھوٚو پاورٕے۔ نیر، نیر رۄبَس حوالہٕ۔ ہاے خۄدایا، ہاے خۄدایا، کَمہِ آشہِ اوسُس بہٕ گژھان یِمَن ووٹ منٛگنہِ تہٕ دِوان دِتِکھ۔ وۄنۍ ییٚلہِ یِم آیے تہٕ اَسہِ کھیٚیَکھ پٮ۪ٹھَے۔ ہے، نہ، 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 ہے، پُشراو سا، یِمَن چھُ بنٛڈٕ ووٚنمُت، یِمَن دِمو بنٛڈٕ۔ ہے، لیا، ہے، بَس ہسا چھُ پَتہٕ یی، مےٚ چھُ گورنرَس نِش اَنُن دستخط یوت کٔرِتھ تہٕ یِمَن دِمو بنٛڈٕ۔ یِمَن گٔیا دوٗرِ کٮ۪ن، دوٗرِ کٮ۪ن بنٛڈٕ، اَسہِ گٔے نزدیٖک کٮ۪ن ڈنٛڈٕ۔ ہَتو نہ، دوٗرِ کٮ۪نٕے، دوٗرِ کٮ۪ن تہِ ڈنٛڈٕ، نزدیٖک کٮ۪ن تہِ ڈنٛڈٕ۔ پٔتمٮ۪ن گنٛڈٕ، برٛونٛٹھمٮ۪ن ٹماٹر۔ مےٚ ووٚن اَکھ چیٖز ژٕ، کٔشیٖر کٔروٕ سٲرٕے دربدر، تُہۍ ترٛاونٲوِوٕ ووٹ۔ پٔتمہِ لٹہِ تہِ یِہوٚے، از تہِ یِہوٚے۔ لاسٹس چھِو تُہۍ دپان، یہِ گٔے وایِڈ گیم، کیازِ کہِ اَسہِ نہ سا بنے وۄنۍ گورمٮ۪نٛٹٕے۔ اَسہِ چھا وُمرِ گِنٛدُن أتھۍ؟ ہتا بنے نہٕ، پتہٕ چھُنہ وٕچھان، مےٚ کیٛاہ بنے یا؟ پٔتمہِ لٹہِ تہِ بنے نہٕ، یہِ کر بنہِ تہٕ کمہِ سۭتۍ بنہِ؟ یہِ بناون یِم تیٚلہِ ییٚتہِ، ییٚلہِ یور BJP حکوٗمت یِیہِ۔ یِم ما چھِ پیاران تٔتھۍ؟ ہاں۔ ہتا کتہِ، تیٚلہِ آسہِ ہا نا آمٕژ۔ نہ، بہٕ چھُس نا وۄنۍ کران سارنٕے گُزٲرِش، ژےٚ تہِ تہٕ ہُمن تہِ، اپٲرمٮ۪ن تہِ تہٕ یپٲرمٮ۪ن تہِ۔ اَسہِ ترٛٲوتو یَلہٕ، اَسہِ دیٖتو معٲفی۔ اَسہِ چھا دۄہے گِنٛدنٕے الیکشنٕے یوت؟ پُشراو، پُشراو، آز اَنو۔ اَنا مان ہا کھتا، یا آر تہٕ یا پار۔ بہٕ وَنَے، آز پَزِ سانٮ۪ن یِمَن مِنِسٹرَن، یِمو زیوٗن، آز پَزِ یا آر یا پار کَرُن۔ اَہَن۔ یا دِیِو تہٕ نَتہٕ بُڑٲیِو پوٗرَے۔ بہٕ وَنَے اَکھ چیٖز، یِتھ پٲٹھۍ چھُ مالک، بس بہت ہو گیا۔ آج تو اس بات کا فیصلہ کر ہی ڈالتے ہیں۔ لُکن ہُنٛد ٹایم کران ضایع۔ ہتا لُکن ہُنٛد کیٛاہ؟ سون تہِ ہا نہٕ، مےٚ وَن تہٕ مےٚ کُس پاورا روٗد؟ بہٕ لَدنووُس ییٖتِس کالَس کھیوٚو چیوٚو، مےٚ کوٚر گَرِ یوٗتاہ۔ بہٕ چھُس وَنان، سا لاسٹَس ییٚلہِ مےٚ لیٹریٖن آسہِ اَنُن لیٖکھِتھ ہوٚتہِ۔ بہٕ وَنَے اَکھ کَتھ ژےٚ، اَمہِ برونٛٹھ بَنوو اَسہِ 7 ؤری برونٛٹھ اَسہِ ییٚتہِ MLA اَکھ۔ 7 ؤرِیَن وٕچھُن یہِ بِچور۔ اَدٕ وٕچھُن تہِ کَتھ، ییٚلہِ نہٕ تٔمِس پاورٕے روٗد۔ نہ، وۄنۍ پانَس چھَس فارچوٗنر۔ کھولُکھ ژٕ، کھولُکھ ژٕ۔ نہ، نہ۔ ژےٚ تہِ تی۔ تیٚلہِ دِمو رۄپَے، مےٚ ہاو پیٚیہِ یورٕکی پونٛسہٕ بَرٕنۍ، بہٕ چھُس دَپان، بہٕ کَتٮ۪ن وۄنۍ سُہ قرضہٕ والہٕ بہٕ نَکھٕ؟ تیٚلہِ چھُو نا گۄناہ تُہی۔ تُہی چھُو نا گژھان سٹیجَس پٮ۪ٹھ کھٔسِتھ، ہے، میٛٲنِس ٹوٗپِس تھٲیِو، میٛٲنِس کَتھِ تام تھٲیِو عزت۔ تیٚلہِ ییٚلہِ تۄہہِ پَتہ چھو گۄڈَے، اَسہِ ناو اَندی کِہیٖنۍ، ییٚتہِ ناو چھُنہٕ گۄڈَے سٹیٹ ہُڈ، سُہ تہِ نیوٗکھ، کیٛاہ تام، کیٛاہ تام، یہِ اَسہِ اوس تہِ پھُٹرووُکھ۔ ہَتو اَنو واپَس، اَنو، وعدٕ کوٚر نا واپَس دِمو، وٕچھو اگر دیُتُن۔ وعدَے ہوت ناو۔ أسۍ ترٛاوہون نوٚکٕڑ اگر نہٕ یہِ واپَس اوٚنوٕ۔ ہَتو، ژٕ ما چھُکھ بیکل۔ ییٚتہِ چھُ کوٗر کٔشیٖرِ کوٚرمُت تۄہہِ پٮ۪ٹھ اَمی بَروسہٕ۔ گُلیلو سۭتۍ لایہِ بہٕ کَنہِ، گُلیلو سۭتۍ۔ دستارس سۭتۍ۔ ہمارے ساتھ عبدالرشید جھنجھنوالا، جھنجھنوالا صاحب کیا بتانا چاہیں گے؟ السلام علیکم ورحمۃ اللہ، ہم کیا بتائیں گے؟ کیا، آپ کیوں رو رہے ہیں؟ آپ کیوں رو رہے ہیں؟ ارے، ہم کو تعاون سنے گا، تعاون دے گا ہم کو۔ کیا ہو گیا؟ کیا ہو گیا؟ لوڈ کر اس کا دستار گنڈے گا، یہ ہم کو بنائے گا MLA پھر۔ آپ کا سمجھ نہیں آ رہا۔ کیا ہے، کیا؟ ہم کو بنائے نا MLA۔ ہاں۔ پھر لوڈ کر اس دستار، سٹیٹ ہڈ کھاتا۔ ہاں۔ پھر ہم کیا کرتا؟ اب آپ کیا کہتے ہو؟ کیا؟ ہمارے ہاتھوں میں کچھ نہیں ہے، ہم کچھ نہیں کرتا۔ ہم دیکھو نوکری نوکری کے بارے میں، نوکری کے بارے میں کیا؟ ہم نوکری نہیں دے سکتا، ہمارے ہاتھ ہمیں کچھ نہیں ہے، ہمارا ہاتھ خالی ہے۔ ہاں۔ انہوں نے سٹیٹ ہڈ لگایا، میرا پانچ بیٹا ہے۔ ہاں۔ تم گھر پہ گھر بیٹھا ہے، اور یہ تم لگیں گے، باقی تو لگیں گے۔ پنُن وَنُن، تُہۍ بٔرِو فورتھ کلاس۔ آپ ابھی MLA بنے ہیں، آپ رو رہے ہیں۔ مجھے بہت ناخوشی ہے، ہم کیوں بنے گا MLA؟ کیوں؟ بدل کانٛہہ بنتا ہے۔ دیکھو، سٹیٹ ہُڈ کا پرابلم ہے، لوگ کہیں گے اس نے گھر کھایا۔ ہاں۔ مگر پرابلم چھِ پتہ، ییٚلہِ نہٕ آوُے کینٛہہ نہ حظ، أسۍ کیٛاہ دِمو؟ ضروری۔ ہم کیا دیں گا؟ ضروری۔ ہم کو پتہ ہی نہیں آیا۔ ہم کو پتہ آیا۔ لوگوں کو کیا گزارش کرنا چاہتے ہیں؟ ہم لوگوں کو گزارش کریں گے کہ یِتھ کٔنۍ پٔتمٮ۪ن 10 ؤرین صبر کوٚروٕ، سُے صبر چھُ بیٚیہِ ہاوُن۔ ٹھیٖک۔ سُے صبر ہٲیِو بیٚیہِ۔ میلہِ نا بیٚیہِ کِہیٖنۍ؟ اللہ تعالیٰ دِیِن صبرا جمیلا، صبرا جمیلا۔ میلہِ نا بیٚیہِ؟ عذابا شدیدا۔ میلہِ نا بیٚیہِ کِہیٖنۍ؟ نہ حظ، میلہِ نہٕ کِہیٖنۍ۔ میلہِ کیٛاہ؟ ہاں؟ نہ حظ، ژوٗر تُہۍ ؤنِو پانَے، سانٮ۪ن اَتھَن منٛز تھوٚو نہٕ کِہیٖنۍ۔ آبا وابا دیٖوا؟ آب حظ دِمو۔ آب دِمو، یِتھ کٔنۍ أسۍ کُلٮ۪ن دِوان آب، تِتھَے کٔنۍ دِیہِ اَسہِ خۄدا آب۔ ٹھیٖک۔ أسۍ حظ گٔے ختم۔ وۄنۍ تُہُنٛد کیٛاہ روزِ برونٛٹھ کُن اَتھ؟ گۄڈٕنٮ۪تھ سون مقصد، بہٕ چھُس بہٕ تُلان یہِ مطلب حلف، بہٕ چھُس وَنان گورمٮ۪نٛٹَس برونٛٹھ تام واتناوٕنۍ یہِ کَتھ کہِ سٹیٹ ہُڈ دِیِو حظ واپَس، یہِ حظ چھُ سون فنڈامنٹل رایٹ، ہاں۔ یہِ چھُ سون فنڈامنٹل رایٹ۔ ٹھیٖک۔ سٲنۍ یہِ رایٹ دِیِو واپَس۔ ٹھیٖک۔ أسۍ چھِ تۄہہِ نِش یُتُے یَژھان، اَسہِ دِیِو پَنُن رایٹ واپَس۔ ہاں۔ اَسہِ چھُ یہِ ضروٗرت سانہِ کٔشیٖرِ، أسۍ ہٮ۪کو یہِ کٔشیٖر بَنٲیِتھ اَکھ پھۄلوُن پوش۔ بِلکُل، تاکہِ یِتھ پٲٹھۍ اَسہِ CM اوس آسان پَنُن۔ پَنُن اوس آسان، پانہٕ ٲسۍ حکوٗمت کَران، پَنٕنۍ لٔڑکہٕ یِم ٲسۍ نوکری تہِ ٲسۍ لاگان، کینٛہہ اوس آسان باقٕے، سانہِ یِم گامَن گٔلِیَن منٛز ٲس آسان پرابلم، تِم آسہٕ گژھان، تِم آسہٕ گژھان۔ سِمپلی تُہۍ ہٮ۪کو أسۍ وۄنۍ ؤنِتھ لاسٹَس، تُہۍ چھِو لورِ دستار، باقٕے نہٕ کِہیٖنۍ۔ بِلکُل حظ، بہٕ چھُس پانہٕ وَنان، أسۍ چھِ لورِ کٔٹِس دستار۔ چلو، شُکریہ، یہِ اوس تۄہہِ لاسٹُک انٹرویو، وۄنۍ ہٮ۪مو تۄہہِ أسۍ 5-6 وُہٕرۍ بیٛاکھ انٹرویو۔ شُکریہ۔ دِیِو اِجازت۔ خۄدایا، کُس تاوَن پیوٚو یَتھ، بہٕ بَنییَس MLA، مےٚ باسان دوٚدمُت کھٔتیٛاو وُہَن، تَتہِ اوس دوٚدمُت کُلٮ۪ن پَن۔ مطلب گوٚو، یِم چھِ لورِ پٮ۪ٹھ دستارا۔ چلو، فضوٗلَس منٛز گٔے ووٹ ضایع۔ Subscribe now and press the bell icon. Never miss an update.